पीने का शौक नहीं, पीता हूँ गम बुलाने को। मैं खुदाया हाख पीट छना मैं खतर कुन वोट मैं झारान यार लोगा यमन ना ओर बिट ती मैं तम दो गलती गमस कुन जाय मैं थमस ओर बिट कुन जाय खुदाया नीतन में आख बिट आख बिट नीतन आपायर में आश तो क्या गोई छे مگر بٹ کیا بڑھن ژھن کنسر بیمار زن مے ترین فکر یہ ٹوٹس اس مجھے یہ چون کن ٹوٹے ٹوٹنے کی چلو ٹوٹے پرون موکر ٹوٹ تراؤن نہ زال زال گئی پرین سواد نہ مار کیا لوگ نو وی کرو تران پانس فکر بہت باور بھائی پان گوس کھانا تب بہت چم ہاں لہر چکھا زہر کیا چم سگریٹا چم نو ان کت نیسا کر جگاڑا مے آو ایڈیا وت مے سی نیرو چکرس وت مے سی پکو زہر نو یہ ڈائپر ڈب ژورن ہند کرہن ماز یت ناؤ کہینٹو یہ کاغذ بارو چاہے اچھن مزے وی بٹر روز مت یمن ٹھاڑ ٹھاڑا کھین یمن دسن سمس لکھو تر دچھن چھنا یہ یمن نا یمن اوا مے دسا مینگنس تھپ مے دم سگریٹ بٹ لو چلو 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 چھوڑی ہو ٹھیک پہ ڈاکو ٹھیک پہ کر ٹھیک مے کر کان وال گھن ڈون ٹھانڈنے ٹھیک تم دہی کر سگریٹ بھاج مے بوٹ وی دار کہین انو اتھ مود ہتو چھ تر امہ سو لاری انفیکشن یہ کورونا وائرس زہر ہو تو ڈلے ہوتر نتھ ادرم فم ژلمت چن ول وچ پتہ برو ٹھیک ہے مے ہرایا وت سر بل اللہ سگریٹ پھاک ہاؤ لوگ ٹھاڑ چمس بہ ٹھاڑ یمن نا ہتو بھلا ہمس موہیس تو دہ وتھ پکو تبو تلو تلو یہ دیا تو مگر سگریٹ کہو نو یت وچن ڈون یہ اصل ابوئی لڑ لڑ پتہ پتہ روز پتہ روز ہتو بھائی جانا نو امس کور نہ بوڑ دو تلو چھن ون ترت ہتو ہو مے ہاو گو بوئے اڑکھو ہو مے ہاو بوٹ کھور ادلی بدل گئی ہتو تراٹ بوٹ کھیرس پکو کون نوسر چھ وی ترت نہ لگو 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 نو لگو تو رکو نو ہاو تی کن نو امی کنسر ژھنمت اتھ سگریٹ بٹ کر ژٕ کتھ امس سۭتۍ ہتو یہ کیاہ کور ژےٚ ژٕ ہاو چھُکھ شکست لتن ہُند سردار کیاہ ہاو آدھے پرابلم چھُ پننی بہٕ کیاہ کرٕ نو اسہِ ووتُے ژےٚ کۄلگامہِ پٮ۪ٹھ چھُے ژےٚ اسہِ لوگمُت پتہٕ پتہٕ پھیرُن تتہِ پٮ۪ٹھ وٲتۍ أسۍ اسلام آباد تتہِ پٮ۪ٹھ وٲتۍ أسۍ اسلام آباد وُنہِ چھُکھ نہٕ ژٕ ژھٕنان سگریٹٕے ترٲیِتھ مےٚ کتہِ ٲس پتہ اگر مےٚ پتہ آسہِ ہا بہٕ زالہٕے نہٕ نو دلبر اوس نفر دلبر اتہِ دِ وۄنۍ بدل سگریٹا أسۍ نیرو پکھ پیٹھی سگریٹو پیٹھی پکھ مےٚ کوٚر دُکاندارس أڑِس گنٹس زار پتہٕ دوٚپُن آبجار اکھن بہٕ دِمے سگریٹ تورٕ دیُن بیٹ رب وٕچھے لٔڑِتھ پٔتی رب مگر شکس لدو چھُکھ ژٕ خۄدا یو یوٗتاہ آسہِ نہٕ گورمنٹ بس پکان یوٗتاہ بہٕ دۄہس آز پوٚکُس یہِ کیاہ اتہِ چھِ لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن پیٚوان کرور لچھ مےٚ چھُ پیٚوان اتہِ تہِ لایٹر فون آو فون ییٚمِس تہِ وۄنۍ ہے مےٚ نہ چھُے مٔڑ وٕنکٮ۪ن مےٚ نہ چھُے مٔڑ تیٚلہِ ژٹکن فون جلدی چھکھ پیٚوان پرٛژٕ کھولنہِ ہتو کیاہ گوس کیاہ گوٚو ژےٚ ژٕ چھُکھ مےٚ روب کران اتھ ژےٚ چھُے پنُن ٹٮ۪نشن آسان ژٕ کتھ چھُکھ مےٚ رٹان پتہٕ ترٛٹھ پیٚیو اتھ ٲسس بکواس مہ کر ٲ
پانہٕ چھا گولڈن تراوان ژےٚ چھُے نہٕ کِہینۍ بہٕ آز چھُس چٮ۪وان سِگریٹ مےٚ آیہِ لوٚگ مارٕ مےٚ آیہِ گٔے پٔتِم دہ دۄہ سِگریٹُک بُتھ وٕچھنس تیٚلہِ ہیٚکُن بیٚیہِ ریسہِ پٮ۪ٹھ چھکھ پیٚوان فون کرنہِ مےٚ چھُنہٕ تران فِکری مےٚ کیاہ غلطی گٔیے تمہِ دۄہ تو اکھ چھُے ژےٚ انسان کران پننہِ ماے فون اورٕ چھُکھ بیٚہوان روب کرنہِ جڑ چھُے آسان اوٚنمُت سِگریٹ بنے نہٕ ادٕ کیاہ گولڈن چھس کران پیٚیو ترٛٹھ ٲے ٲے تلے کر ژھۄپہٕ تٲے اگر مےٚ وٕنکٮ۪ن کانٛہہ وَنہِ نہ بہٕ دِمے سِگریٹ پٮ۪ٹھ أمۍ سُنٛد نمبر دِ تیٚلہِ چھُس نہٕ کِہینۍ ییٚلہِ نہٕ سِگریٹ بیٹ پٮ۪ٹھ دیُت مےٚ چون نمبر یاے بٲجی کُن اَسہِ حظ چھُ سِگریٹس سۭتۍ لو دپان اس بے وفا لڑکی سے بہتر تو میری سِگریٹ ہے جو میرے منہ سے اپنی زندگی سٹارٹ کرتی ہے میرے قدموں میں دم توڑتی ہے ژےٚ مےٚ باسیو چھُ بہٕ یِتھٕے ہیوٗ اَسہِ چھُ سنہٕ دکیانُک لونڈ ہاے پیٚیہِ ترٛٹھ وٕچھ کٕم کتھ چھُ کران تُلہٕ بیٚہو مےٚ آسہِ پاے کُنوُہ شیٚتھ نَمتس منٛز آسہِ کوٚرمُت لاسٹُک سرٛان تُلہٕ بیٚہو دفا گژھ یِتُے چھُ سرٛانہٕ سۭتی گوٚو سرٛانہٕ سۭتی دِل گژھِ آسُن صاف سرٛانس کیاہ مال گوٚژھ کھسُن تُل بیٚہو کن تہٕ وۄنۍ یہِ تہٕ ژٕ یتہٕ مےٚ بٲے موٗدُس تہِ تہِ مےٚ ٹٮ۪ٹھ کھٔت بیا کیاہ گوٚو مےٚ ہا أنۍ کیاہ ؤنۍ یہِ سِکریٹ ہا تھاو تلو نٮ۪بر کر مےٚ ہا دِ پُلسہٕ والے ٹوپ آ تلا تِمن سۭتۍ کیاہ گژھِ ژٕ چکھ سِگریٹ ژےٚ گژھی فرق مسیج بۄکسٕے گوٚو خراب اَنہِ یہِ کُن ہاے ژےٚ چھا ڈٔبۍ أنۍ مےٚ اوا ژھٕڑے یوت چھے ہیٚس مُشکُے ہوت مگر مُشکُو چھُس بیکلا اَسہِ گٔے ژٹھ کاکُد توتہِ کرہوس أڈرس کڑہوس زڈ بیکلا ییٚمہِ کِس مُشکس چھُ نہ مُشکس گوٚو مزٕ زالہٕ ٹھٔہر نو گۄڈٕ دِ واتنہٕ تہِ بہٕ تھاو نہٕ ٹرٛاے کٔرِتھ اہن ٹرٛاے تھاو کٔرِتھ بالہٕ زٕ تھاو بہٕ ترٲیِتھ مگر دُہ کیاہ چھُس مُشک دار دِیو اکھ سوٹا کیاہ ولویٹھو ناو اکھ دامو اکھ دام دِیو شیخ کھسو تہٕ چاو چھُے پھٹہٕ لاگناوان گۄڈٕ ترٛٹھ پیٚیہِ چانہِ یِمن دندن ژٕ ہو کٔڑنٕچ وۄنۍ بٕتھِم دن نٮ۪برٕے بوٗزتھو تیٚلہِ تیٚلہِ دِژٕے مےٚ اتھ ہٕڑ دزن چھو دزن حظ چھِ دزن چھِ مو بناو ٲلوٕ بُخارت بٕتھِس بوڑ یِنو گٲٹھ گژھی بوڑ مہٕ بنہِ کُنہِ جایہِ تُلو کن کتھ چھپہٕ یِنو گٔٹ گژھی بوڑ ٲسۍ نہٕ برونٛٹھ چٮ۪وان بوڑٕ اہن یِنو گٔٹ گژھی چٮ۪و سیوٚد وۄنۍ ڈایپرُک کَور ہٮ۪کو ژےٚ بِلکُل چھُ گوٚمُت یِتھ کٔنۍ کٔژنا ٲسۍ چٮ۪وان تیٚلہِ وَلہٕ کیاہ ہو چٮ۪مو سِگریٹ اوٚنو کٲلۍ کیٛاہ تھانو ژےٚ کیاہ گوٚوُے أسۍ حظ چٮ۪مو ٹوٹنہِ فایلہِ ہِنٛدۍ کَور حالا اَوا تَتھ کیاہ بَنن اَصٕل مےٚ حظ چھُ اوترٕ تِم ٲسۍ مےٚ زٔمیٖن ترٛکٕے کاغذ کَسٹمَر مےٚ دوٚپ اَسہِ کیازِ کوٚر ہُمو تَتھ کَور تَپٲری کیاہ نیرٕ تَر اَپور بوٗزتو پَنُن ترٛٲیِتھ سِگریٹ کَتہِ چھُ نہ مےٚ ہا ؤنۍ بہٕ تُلہٕ بہٕ ناو چٮ۪مے وۄنۍ کیاہ حظ یہِ مےٚ آو ژٕ کیاہ کوٚرُتھ ژٕ چھُکھ کھٮ۪وان تہِ دوٚپ بہٕ سِگریٹ چھُس ییٚتہِ کٔنۍ ژھٮ۪وراوان وۄنۍ کُس ژھانٛڈِ ایٚسٹرٛی چاے اَصٕل چھی بیٚکلا ڈَسٹ بِن تہِ پانَے أسۍ گٔے بدل أسۍ گٔے فٔقیٖر اِنسان ییٚلہِ نہٕ سِگریٹ ایٚسٹرٛی کَتھ لَگہِ واو شَبا نیر لَگان ییٚتہِ نہٕ کٲنٛسہِ وَنہِ وَہ نیر ییٚمی دَم ہہ نیر ییٚمی دَم نیر مگر یَکھ بوے کھٮ۪پہٕ چھِ اَسہِ بَلاے خۄدٲے چھو چھو مگر چاو چھی اصل توتہِ یتھ منٛز چھی ژےٚ پھسان یہِ اتا اکھ سٹا دِو کُسو بل بیٹھو ناو یِم ٲسِو اکھ سٹ چو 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 نو بریا کِتھ کٔنۍ ژےٚ نہ چھُ یِمن دندن منٛز یہِ واتنہِ اتھ لاگنہِ اسہِ پھٹہٕ پٮ۪ٹھ اتھ گٔیس کیاہ مگر دُہ کیاہ چھُس مُشک دار دِو دِو اکھ سوٹا کیاہ وَلہٕ بیٹھو ہوتو ناو اکھ دامو اکھ دام دِو شیخ خٲطرٕ گٔے ژےٚ چھُے پھٹہٕ لاگناوان گۄڈٕ ترٛٹھ پیٚیہِ چانہِ یِمن دندن نہ مگر چٮ۪وان کیاہ گٔیس چٮ۪وان بہٕ کرن زورے پانس گنٛڈ یہِ اصن چھو زارا اوہ چھوے ہوڑٕ دِو ہوڑٕ ناو تُہۍ وٕچھو تِمس تُلو تو مگر ژےٚ حظ چھی پھٹہٕ کرٕنۍ یِمن بوٗزتھو یہِ حظ چھو اتھ دپ باجمس ہٕڑ یہِ نو گنٛڈ گژھی اسلام علیکم ورحمتہ اللہ وبرکاتہ وٕچھو تۄہہِ سون یہِ نوٚو ویٖڈیو اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسہِ تۄہہِ پَسنٛد آمُت پَسنٛد یِنَس سۭتۍ سۭتۍ اگر کانٛہہ پویِنٛٹ اَتھ منٛز مِس تہِ آسہِ گوٚمُت تَتھ دیٖزیو معٲفی کیٛازِ آز چھِنہٕ أسۍ ہٮ۪کان زیادٕ نٮ۪بر نیٖرِتھ کِہیٖنۍ لاکڈاونَس اَندرٕے چھِ أسۍ چھِ وۄنۍ کوٗشِش کَران کہِ أسۍ بَناوو أنٛدرٕ کَنَے تُہٕنٛدِ موٗجوٗب یِم فنی ویٖڈیو أسۍ چھِ پنٛنہِ طرفہٕ پوٗرٕ کوٗشِش کَران تہٕ تُہۍ تہِ کٔرِو پنٛنہِ طرفہٕ کوٗشِش زیادٕ زیادٕ سَبسکرایبَر اَننٕچ تہٕ زیادٕ زیادٕ سَبسکرایب کَرنٕچ اگر وٕنہِ تہِ تۄہہِ سَبسکرایب چھُو چَنَل کَرنَے سَبسکرایب کٔرِو بیٚیہِ کٔرِو کوٚمٮ۪نٛٹ بیٚیہِ کٔرِو لایِک اَتھ سۭتۍ سۭتۍ کٔرِو شِیَر زیادٕ سے زیادٕ تہٕ باقٕے اللہ